یُس ہسا ہوٗن شِکٲری آسہِ کیٛاہ آسہِ شِکاری کُتا قۄرانِ پاکَس منٛز چھِ تٔمۍ سُنٛد تذکر شِکاری کُتا تٔمۍ سُنٛد قلبِ معلم کیٛاہ اَگو معلم معلم گوٚو ٹیٖچَر ہیٚچھناوُن اَگو معلم یُس ہیٚچھناونہٕ آسہِ آمُت وۄنۍ چھُ سوال یہِ کہِ أکۍ شخصَن چھُ ہیٚچھنومُت ہوٗن شِکار کَرُن شِکٲرۍ ہیٚکہِ ہوٗن تھٲیِتھ مگر باقٕے لُکھ ہٮ۪کَن نہٕ ہوٗن تھٲیِتھ کینٛہہ بیٚیہِ ہیٚکہِ تھٲیِتھ بٔکٕروال کُس ییٚمِس خطرٕ آسہِ کہِ مےٚ گوٚژھ نہٕ ہاپُت حملہٕ کَرُن سُہ گوٚژھ نہٕ تیٖر کھیوٚن سُہ گوٚژھ نہٕ ژھاوٕلۍ کھیوٚن اَمہِ علاوٕ اگر کانٛہہ شوقہٕ موٗجوٗب ہوٗن تھٲے گَرِ تٔمِس مُتعلِق فرموکھ لا تَد خُل الملایکۃ بیتن فی قلبٕن او تصاویٖر تَتھ گَرَس منٛز اَژنی نہٕ رحمتٕکۍ مَلک اَژنی نہٕ توٚت ییٚتہِ ہوٗن آسہِ یُس نہ أنٛدرٕ کَنۍ آسہِ یُس رَچھنہٕ یِوان چھُ اَگو نٮ۪بٕرۍ کِنۍ چھِ ہوٗنۍ نَژان یِمَن چھُنہٕ رَچھان کٕہٕنۍ بٔلکہِ یِم چھِ خبر کَتہِ پٮ۪ٹھ اَنان تہٕ ژھٕنان دٲرۍ دٲرۍ نٔیی نٔیی ہوٗنۍ چھِ آسان آمٕتۍ دَسترخان دیُن اَپٲری کِنۍ ییٚتٮ۪تھ کُنہِ جایہِ صاف جایہِ یُس ہوٗن یہِ تہٕ سُے اَسہِ کیٛاہ تَتھ سۭتۍ اَڑیو بَتہٕ میوٚنٛڈ اوس اَڑیو کھیوٚو بَتہٕ اَڑیو کھیٚیہِ أڑِج اور پَتہٕ اوس نیُک نیُک تَتھ آو بَدَل کُس تانۍ ژٕ کھیوٚو تِمو ریو ویو کھیوٚو وغیرہ ہُہ یِوان ہوٗن رَچھُن یہِ ہوٗنِس بَتہٕ میوٚنٛڈ ترٛاوُن یہِ گوٚو ہوٗنِس رَچھُن کیٛاہ گوٚو تٔمِس خٲطرٕ بَنووُن سُہ لۄکُٹ موٚر آز چھِنا واریاہ مُسلمان تِم چھِ صُبحٲے پَتہٕ نِوان تٔمِس مارنِنٛگ واک کیٛاہ فَجر نہٕ پَرنی فَجر نہٕ أکِس وُنہٕ خطاب مٔشیٖد چھُکھ نہٕ ژٕ اَژان کِہیٖنۍ ژٕ چھُ یِوان صُبحٲے ہوٗن نِوان مارنِنٛگ واکَس دوٚپمَس ہے تُہۍ چھُو بیکوٲڈ کیٛاہ چھُ واہ نٮ۪مازِ گُزارَس دوٚپُن بیکوٲڈ تۄہہِ آوا سَمٕجھ کِنہٕ نہٕ اور پَنٕنِس پانَس ووٚنُس بہٕ چھُس فاروٲڈ زَبردَست اَخلیٖف ؤزیٖر چھُم یِمَے کیٛاہ وَنن پَگاہ لاوکا لاوکُن نہ نَس ماو ناقِلو وٕچھ کُکُن لوٚگ اَتھ چھِ گُپُن ہٮ۪کون رٔچھِتھ تیوٗر ہٮ۪کون رٔچھِتھ ژھاوُل ہٮ۪کون کیٛاہ مُسلمان آوا دُنیاہَس منٛز ہوٗن رَچھنہٕ خٲطرٕ بَرحال فرمُکھ اَتھ گَرَس منٛز اَژن نہٕ مَلٲیِکھ بِلکُل نہٕ کِہیٖنۍ کیٛازِ أمۍ کیٛازِ تھوٚو ہوٗن اَتہِ اَہن مقصد گوٚژھ نہٕ آسُن کیٚنٛہہ مےٚ دوٚپ بٔکٕروالَس چھُ اِجازت بٔکٕروالَس یا شِکٲرۍ آسہِ پرٛانہِ زَمانہٕ ٲسۍ تِم شِکار کَران ٹھیٖک چھُ گوٚو کُنہِ مقصد خٲطرٕ چھُ أمِس چھُنہٕ کٕہٕنۍ مقصد تیٚلہِ کیٛاہ چھُس کَرُن صُبحٲے چھُس کَران مارنِنٛگ واک شامَس گوٚژھ اِونِنٛگ واک بیٚیہِ ییٚلہِ تۭر لَگٮ۪س تہٕ لاگان چھُس جاکٮ۪ٹ کیٛاہ چھُس لاگان اہن حظ بیٚیہِ زُکام کَرٮ۪س أمِس ہوٗنِس تہٕ دِوان چھُس پیرَسٹَمال کیٛاہ چھُس دِوان بیٚیہِ ؤنۍتو خرچہٕ کوتاہ چھُس دۄہَس چلو بہرحال ییٚلہِ دیٖن نِش اِنسان دوٗرَن چھُ تیٚلہِ چھِنہٕ یِم چیٖز تعجُب سُہ کَرِ خبر کیٛاہ تیٚلہِ بیٚیہِ فرموکھ ییٚتہِ فوٹوٗ آسہِ أنٛدرٕ کَنۍ کیٛاہ آسہِ آ فوٹوٗ تصاویٖر جاندار سُنٛد تصاویٖر مٲلۍ سُنٛد فوٹوٗ تھوٚوُن بیٚیہِ کٲنٛسہِ ہُنٛد فوٹوٗ تھوٚوُن کِرکَٹ سُنٛد فوٹوٗ تھوٚوُن شُرٮ۪ن ہُنٛد فوٹوٗ تھوٚوُن تھوٚوُن یِتھَے کٲٹھۍ یا کوتُر تھوٚوُن یا گُر تھوٚوُن زیٖرو اوٚت تہِ اَژن نہٕ مَلٲیِتھ کیٚنٛہہ کیٛازِ اَژن نہٕ اَژے پَتہ یہِ فرمو پانَے رسول اللہ صلی اللہ علیہ وسلم لا تدخل الملائکۃ بیتن فی قلبٕن او تصاویٖر تہٕ وۄنۍ